چھِ اَکہِ قٕسمٕچ شہادت میلان۔ چوٗنٛکہِ حٲدثٲتی موتَس منٛز یا سپدیو أمِس یہِ واقعہ پیش، أسۍ کَرو یِہوٚے دُعا پروردگارَس، أمِس گوٚژھ پروردگار سُے موت عطا کَرُن، یَتھ مُتعلِق وَنُن چھُ اَکہِ قٕسمٕچ شہادت۔ یہِ چھُ اَکھ پہلوٗ۔ دوٚیِم پہلوٗ چھُ اَسہِ یہِ تہِ، ییٚلہِ یہِ میت چھِ برونٛٹھ کَنہِ، اَکھ وقت آسہِ ضروٗر، ییٚمہِ ساتہٕ سٲنۍ میت آسہِ برونٛٹھ کَنہِ۔ أتی چھُ وٕچھُن کہِ مےٚ کوٚت چھُ گژھُن۔ قرآن پاکن تہِ فرموو، یا ایھا الذین آمنوا اتقوا اللہ ولتنظر نفس ما قدمت لغد۔ اے ایمان والیو، کھوٗژِو خۄدایَس، نافرمٲنی مہٕ کٔرِو کِہیٖنۍ۔ ولتنظر نفس ما قدمت لغد۔ بیٚیہِ کرِ پرٛٮ۪تھ کانٛہہ اِنسان یہِ غور، یوٚت تٔمِس گژھُن چھُ پگاہ، تور کیٛاہ سوٗزُن؟ اَتھ فرموو پگاہ، غد گوٚو پگاہ، آنے والا کل۔ مفسرین کرام چھِ لیکھان اَتھ چھِ ترٛےٚ معنی۔ اَکھ معنی گوٚو، اے ایمان والیا، قیامتُک یقین تھٲیِو تیوٗتاہ، یوٗتاہ ژےٚ پگہُک یقین چھُے۔ آز چھِ بٹوار، پگاہ چھِ آتھوار، 100% یقین چھُ اَمیُک۔ یوٗت یقین تھٲیِو قیامتُک۔ دوٚیِم معنی گوٚس، اے ایمان والیا، پگہُک دۄہ یوٗتاہ نزدیٖک، تیوٗت نزدیٖک زَن یہِ قیامت۔ مگر یہِ یی نہٕ سمجھ کینٛہہ، کیٛازِ قیامتس چھُ واریاہ کال، پیشن گویی گٔے نہٕ برابر کِہیٖنۍ۔ نزول عیسیٰ علیہ الصلوۃ والسلام سپدِ، دجال گژھِ ظٲہِر، امام مہدی علیہ السلام أنِن تشریف، یِم چیٖز چھِ وُنہِ پیش یِنَے۔ اَمیُک معنی گوٚو، قیامتس چھُ وُنہِ کینٛہہ کال۔ مگر تیٚلہِ کیٛازِ فرموو، یوٗتاہ پگہُک دۄہ نزدیٖک، تیوٗت زَن چھِ قیامت نزدیٖک؟ اَمہِ سوالُک جواب دیُت پانَے حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، قیامتس چھِ زٕ قٕسم، اکھ گوٚو قیامت کبریٰ، بیٛاکھ گٔے قیامت صغریٰ۔ قیامت کبریٰ گٔے ییٚلہِ سٲری مَرن یِکوَٹَے۔ قیامت صغریٰ گٔے اِنسان مَرِ کُن زوٚن۔ فرمووُکھ، من مات قامت قیامتہ۔ یُس گُزریو، قیامت گٔے تٔمِس ساتہٕ تٔمِس برپا۔ یعنی یا تہٕ آسہِ سُہ جنتس کُن پکان، نعوذ باللہ من ذلک، نتہٕ آسہِ پکان کوکُن؟ جہنمس کُن۔ بہٕ اوسُس أکِس جایہِ بیان کران شام پٮ۪ٹھ پۄپھتن تام، دوٗر أکِس علاقس منٛز۔ اکھ جوان اوس، شام تہِ پوٚرُن اَسہِ سۭتۍ، پۄپھتن تہِ۔ سٲری گٔے پنُن پنُن گرٕ، بہٕ تہِ آس پنُن گرٕ۔ فجرٕ پتہٕ آو فون، تَتِکۍ امام صٲبن، مفتی صٲبن کوٚر فون، علیک سلیک کوٚرُن، وارٕ پٲٹھۍ وٲتۍ پٲٹھۍ ٹھیٖک پٲٹھۍ، یِمن تہِ ٲسۍ وٲتۍ اَصٕل پٲٹھۍ۔ أتی ووٚنُن، دوٚپُن، فلٲنۍ جوان گوٚو گرٕ، تٔمِس گوٚو ہارٹ اٹیک، سُہ حظ گُزریو۔ مےٚ پرُژھ، جنازٕ کٔژِ بجہِ آسہِ؟ چوٗنٛکہِ سُہ اوس جوان، یِہوٚے 35-37 آس پاس آسہِ ہے۔ دوٚپُن، نہ سا، کالے کوٚر دفن۔ چوٗنٛکہِ راتھ ٲس تَمہِ دۄہ واریاہ بٔڑ۔ شام پوٚرُن مسجد منٛز، پۄپھتن پوٚرُن مسجد منٛز، فجرس کتہِ اوس؟ فجرس اوس قبرستانس منٛز۔ معلوم سپدیو کہِ پگہٕکِس دۄہس ٲس توتہِ کینٛہہ گٲنٛٹہٕ، مگر أمِس یتھ قیامتس اوس نہٕ گٲنٛٹہٕ کٕہٕنۍ۔ دوستو، ایمان کیٛاہ گوٚو؟ ایمان گوٚو یقین۔ یہِ چھُ مختصر، أمِس چھُ زیوٗٹھ تقریر کرُن کینٛہہ، خبر کتٮ۪ن آسہِ، خبر کوتاہ گژھُن۔ مگر وٕنکیٚس چھِ بوٚڑ ییٚتہِ اکھ مجمع اکھ، اور دِل چھُ وٕنکیٚس سارنٕے اَسہِ نرم۔ مُمکِن چھُ اللہ تبارک تعالیٰ سٕنٛز رحمت گژھِ اَسہِ پٮ۪ٹھ نٲزِل، کیٛازِ وٕنکیٚس چھُ بوٚڑ جمع نفیٖر۔ زٕے کَتھٕ کَرٕ بہٕ عرض، مگر یِم چھِ ووتمُت وَرٲے سان۔ یا ایھا الذین آمنوا آمنوا، ایمان والو ایمان أنِو۔ مفسرین کرام چھِ حیران، یہِ اوس فرمان اللہ تعالیٰ کٲفرو ایمان أنِو، بیٚیہِ وَنان ایمان أنِو، یہِ وَنان ایمان والو ایمان أنِو۔ یہِ گٔے یِہوٚے مثال، دارِ وٲلِس دَپان دٲر تھاو، دَپ نہ حظ مےٚ چھِ۔ اما ایمان وٲلۍ کیٛاہ ایمان اَنن؟ مفسرین کرامو لیوٚکھ، ایمان والٮ۪ن ایمان آسہِ نہٕ سارے ہیوٗ کینٛہہ۔ اَڑٮ۪ن آسہِ تیوٗتاہ کمزور ایمان، سُہ آسہِ ناسنَس برابر۔ گوٚو سُہ آسہِ صرف ظٲہری اعتبار کلمات، مگر تَمِکۍ اثرات آسن نہٕ دِلَس پٮ۪ٹھ کِہیٖنۍ۔ تَوَے فرمووُکھ، ییٚلہِ قیامت نزدیٖک یی، میٲنِس اُمتَس گژھِ ایمان تہٕ یقین واریاہ کم۔ سورہ حجراتس منٛز فرموو اللہ تبارک تعالیٰ، قالت الأعراب آمنا، قل لم تؤمنوا ولكن قولوا أسلمنا ولما يدخل الإيمان في قلوبكم۔ اعرابی آے در خدمت رسول اکرم صلی اللہ علیہ وسلم، دوٚپُکھ، آمنا، آمنا، أسۍ چھِ ایمان وٲلۍ، اَسہِ پوٚر کلمہٕ۔ وحی گٔے نٲزِل، قل لم تؤمنوا، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ فرمٲیِو نہٕ ہرگز، تۄہہِ چھُو نہٕ ایمان کِہیٖنۍ، ولكن قولوا أسلمنا، البتہ دٔپِو، اَسہِ چھُ کلمہٕ پوٚرمُت۔ ظٲہری اسلام کوٚر قبوٗل، وجہ، ولما يدخل الإيمان في قلوبكم، ایمان چھُنہٕ تُہنٛدٮ۪ن دِلن منٛز ووٚتھمُت کینٛہہ۔ ایمان گوٚو یقیٖن، ییٚمہِ چیٖزُک یقیٖن آسہِ کہِ اَتھ منٛز چھُ نفع، اِنسان چھُ کوٗشِش کران بہٕ کرٕ حٲصِل۔ ییٚمہِ چیٖزُک یقیٖن آسہِ اَتھ منٛز چھُ نۄقصان یا مرنُک خطرٕ، تَمہِ نِش چھُ اِنسان دوٗر روزان۔ زہرَس پٮ۪ٹھ چھُ سارنٕے یقیٖن، یُس زہر کھیٚیہِ سُہ مَرِ، یہِ چھُ وٕچھُن پنٛنیو أچھو۔ بجلی تارِ پٮ۪ٹھ چھُ یقیٖن، یُس اَتھ اَتھٕ لاگہِ سُہ مَرِ، یہِ چھُ پنٛنیو أچھو وٕچھمُت۔ اگر ڈاکٹر اعلان کرِ، بۄیلر پوٗتۍ کھیٚزیو نہٕ آز کِہیٖنۍ، یِمن چھُ انفیکشن، کٕہٕنۍ کھیٚیہِ نہٕ۔ اگر تٔمِس کوتاہ تہِ پسنٛد آسہِ بۄیلر پوٗت۔ گوٚو اعتماد کوٚرُن پننٮ۪ن چشمن پٮ۪ٹھ، یہِ پننیو أچھو وٕچھُن۔ اعتماد کوٚرُن أکِس ڈاکٹرس پٮ۪ٹھ، تٔمۍ دوٚپُس خربوز کھیٚزِ نہٕ کِہیٖنۍ، بٮ۪مٲرۍ، یِمن چھِ بٮ۪مٲرۍ لٔجمٕژ، یہِ مونُن۔ اللہ تعالیٰ ہن کوٚرُس ایمان والیا شراب نہ چیٚزِ نہٕ کینٛہہ، ایمان والیا زہر نہ گِنٛدِ نہٕ کینٛہہ، ایمان والیا نٮ۪ماز نہ ترٛٲوزِ نہٕ کینٛہہ۔ ایمان والیا، حرام نہ کھیٚزِ کینٛہہ۔ ایمان والیا، رُشوت نہ رٔٹزِ کینٛہہ۔ ایمان والیا، یہِ نہ بیٚنہِ ہُنٛد حق کھٮ۪کھ، یہِ نہ کمزور دبایہِ ہن۔ یہِ تہِ فرمایو پروردگارنٕے۔ مٲدانِ محشرس منٛز کرِ کھڑا اَسہِ پروردگار، فرمایہِ، اے میانیو بندو، ڈاکٹر سٕنٛدِس پٮ۪ٹھ اوسوٕ اعتماد، کیٛاہ اعتماد اوسوٕ نا محمد رسول سٕنٛدِس پٮ۪ٹھ؟ پننٮ۪ن چشمن پٮ۪ٹھ کوٚروٕ اعتماد، تِمن چشمن مبارکن کوٚروٕ نا اعتماد کینٛہہ، یِم دُنیاہس منٛزٕے تشریف نیوٗ معراجس، جنت تہِ وُچھُکھ، جہنم تہِ وُچھُکھ۔ یہِ اوس اکھ پہلو، تھوٚو بہٕ أتھی۔ دوٚیِم پہلو، مےٚ سۭتۍ اوس ماہِ رمضانس منٛز عمرہ کرنہِ اکھ شخص اکھ کٲشُر۔ سٮ۪ٹھاہ عبادت کٔر تٔمۍ، انتہا درجٕچ۔ نہ چھُ مولوی، نہ چھُ امام، نہ چھُ حافظ، نہ چھُ قاری۔ ٲٹھ ختمہِ قرآن کٔرِتھ، اعتکاف کوٚرُن مسجد نبویس منٛز۔ پتہٕ ووٚن تٔمۍ اکہِ دۄہ جملہٕ اکھ، بس یِہوٚے چھِ ٲخری کتھ۔ جملہٕ کیٛاہ ووٚنُن؟ وۄنۍ ٲس سارنٕے پتہ یہِ کۭژاہ عبادت چھُ کران، موبایل نہٕ چلاوان کِہیٖنۍ، دربار نہٕ کران کِہیٖنۍ۔ أکسٕے جہازس منٛز گٔے یورٕ، أکسٕے منٛز آے تورٕ۔ خۄدا بچٲیِن، أڑۍ آسن تورٕ گۄناہ ہٮ۪تھ آمٕتۍ۔ کیٛازِ؟ تِم ٲسۍ صرف ریٖلہٕ بناوان، صرف فِلمہٕ بناوان، صرف بنایہِ تِمو سارنٕے فِلمہٕ تہٕ ریٖلہٕ۔ تَمہِ علاوٕ کوٚر تِمو خاص کینٛہہ، نٮ۪ماز تہِ پٔرٕکھ دوٗرے، آن لاینٕے، دوٗر 1 کِلوٗمیٖٹر دوٗر۔ بہرحال، تٔمۍ کیٛاہ کوٚر، تہِ زانان اللہ تعالیٰ۔ أمۍ ووٚن اَکہِ دۄہ أمۍ صاحبن، دوٚپُن، نہ حظ، آز نے کر، پتہٕ کر کر۔ کیٛاہ؟ آز نے کر؟ أمِس وَنان ٲسۍ نہٕ۔ دوٚپُن، دۄہ دۄہ چھِ مدیٖنہ پاکس منٛز اور أکِس أکِس عملہِ چھُم 50,000 ہُنٛد ثواب، رواہ ابن ماجہ۔ اور خانہ کعبس منٛز چھِ عملہِ أکِس أکِس لچھُک ثواب۔ دوٚپُن، یِم دۄہ کتہِ بنن؟ پٔزۍ پٲٹھۍ بنن نہٕ تِم دۄہ۔ وۄنۍ زن دپہٕ ہا وٕنکِس وَلہٕ گژھو اعتکاف کرنہِ۔ دوستو، یِتھے پٲٹھۍ دِژ پروردگارن یہِ زندگی۔ أسۍ چھِ صحت مند، خۄدایَس منٛگُن گژھِ۔ تٔمِس نے منٛگو، تیٚلہِ کَس منٛگو؟ سُے روشن ہن تہٕ منٛگے، بہٕ کَس منٛگے، مےٚ کُس دِیہِ؟ سورُے چھُ تٔمِس منٛگان۔ تٔمِس گژھِ یقیٖن منٛگُن، یا اللہ، بہٕ چھُس مُسلمان گرس منٛز پٲدٕ گوٚمُت۔ اور مےٚ اوس مول تہِ مُسلمان، موج تہِ، بٕڈبب تہِ، سورُے ماحول۔ بہٕ اوسُس خبر کۭژاہ بانٛگہٕ بوزان۔ مےٚ کیٛاہ گوٚمُت، مےٚ کیٛازِ چھُنہٕ یقیٖن؟ یِتھ پٲٹھۍ أمۍ حٲج ووٚن، آز نے کر، پتہٕ کر کر۔ یی وَنو أسۍ سٲری، آز نے کرو، پتہٕ کر کرو۔ یہِ کیٛاہ معنی گوٚو؟ آز نے فجر نماز جماعتس سۭتۍ پَر، پتہٕ کر پَر۔ آز نے خدا تہٕ نبی ژھانڈن، پتہٕ کر ژھانڈن۔ آز نے قبرِ ہٕنٛز تیٲری کر، پتہٕ کر کر۔ تی فرموو رسول اللہ صلی اللہ علیہ وسلمو، فرموو، اے مالدارو، تُہۍ کیٛازِ چھِو نہٕ آخرتٕچ تیٲری کران؟ کیٛاہ غربتُک انتظار چھُوا؟ اے غریٖبو، تُہۍ کیٛازِ چھِو نہٕ آخرتٕچ محنت کران؟ کیٛاہ مالدٲری ہُنٛد انتظار چھُ، أسۍ تۄہہِ سرکش بنایوٕ؟ او مرضا مفسدا، کِنہٕ تَمہِ بٮ۪مارِ ہُنٛد چھُ انتظار، یۄس تۄہہِ تباہ کٔرِوٕ؟ او ہرما مفندا، کِنہٕ تَتھ بُجرس چھُو پیاران، یُس نہٕ تۄہہِ رفتار تھٲوِو کینٛہہ؟ او موتا مجہزا، کِنہٕ اچانک موتُک انتظار چھُ؟ أو الدجال، کِنہٕ دجال سُنٛد انتظار چھُ؟ أو الساعة، کِنہٕ قیامتُک انتظار؟ بہرحال، وٕنکیٚس چھےٚ جانہِ زیٖٹھ کَتھ کَرنٕچ گُنجٲیِش کِہیٖنۍ۔ دوستو، یہِ جملہٕ تھاوو أسۍ یاد، آز نے کر، پتہٕ کر کر۔ کیٛاہ؟ آز نے کر، آز نے فجر نماز پَر، پتہٕ کر پَر۔ آز نے قرآن پاک پَر، پتہٕ کر پَر۔ آز نے پنُن رۄب ژھانڈُن، پتہٕ کر ژھانڈُن۔ دوستو، مرنہٕ وِزِ ژھانڈِ ہے پتہٕ فرعونن تہِ رۄب، مگر وقت اوس گوٚمُت۔ اس لیے أسۍ کرو سٲری پننہِ جایہِ ارادٕ، چلو تہجد پرو نہٕ کینٛہہ، اشراق چاشت پرو نہٕ کینٛہہ، کم از کم پانٛژھ نماز پرو۔ ییٚتٮ۪ن موقعہٕ ووت تتٮ۪ن پرو۔ تلاوت کرو 24 گھنٹو منٛز اکہِ لٹہِ۔ اور دُنیہٕچ کٲم تہِ کرو، دُنیہُک گرٕ تہِ گژھِ آباد آسُن، أتھۍ سۭتۍ سۭتۍ گژھِ سٲنۍ قبر تہِ آباد آسٕنۍ۔ صف بناوو، اللہ تبارک تعالیٰ کٔرِنۍ ییٚمِس سٲنِس أمِس برادرس درجات تھٔدۍ تہٕ بُلند، اور یُس أمِس پتھ کُن أمۍ ترٛوو اہل عیال، تتھ کٔرنس رٲچھ تہٕ حفاظت، چونکہ سمجھ سارنٕے صبر جمیل کٔرنس عطا۔ یِہوٚے حُکم دیُت اَسہِ پروردگارن کہ اذا اصابتکم مصیبۃ قالوا انا للہ و انا الیہ راجعون۔